سانہِ کٔشیٖرِ منٛز وٕچھِو کۭژاہ تبٲہی چھِ، کۭژاہ جادوٗگٔری چھِ وٕنکٮ۪ن پیٖکَس پٮ۪ٹھ۔ ثوبوٗتی آیہِ مازَس زٕ لنٛگ لَبنہٕ کفنَس منٛز، اور بیٚیہِ کیٛاہ اوس کفنَس منٛز لیٖکھِتھ، تہِ وٕچھِو تُہۍ ویٖڈیو، پَتہٕ کَرو اَمہِ مٔزیٖد کَتھ أسۍ۔ کہِ أسۍ وٲتۍ یَتھ قبرِستانَس منٛز، تُہۍ چھِو سِکریٖنَس پٮ۪ٹھ وٕچھٲنی ماز زٕ لنٛگ، اور بیٚیہِ چھِو تُہۍ وٕچھٲنی یہِ کفن، اور بہٕ ہاوو تۄہہِ تھوڑا بہت، زیادٕ ہاوٕ نہٕ بہٕ، نِمہٕ نہٕ بہٕ ٹایم کینٛہہ۔ یہِ چھُ سُے شخص، ییٚمہِ سٕنٛز مٲلۍ سٕنٛز قبرِ منٛز اوس یہِ۔ تَلہٕ کَنہِ اور کھۄرو اَنٛدو اوس یہِ۔ یہِ چھُ سُے شخص، ییٚتی روزَن وول۔ یِم چھِنہ دَپان، ہے یار، پیٖر چھُ شاید، یِم کَران، وٕچھِو، کارنامہٕ کیٛاہ چھُ أمۍ سُنٛد۔ یہِ گٔژھِو تُہۍ وٕچھان۔ أمِس نفرٕ سُنٛد کارنامہٕ، آمینہ چھُ أمِس بٔچی ناو۔ اکھ قول چھُ فارسیَس منٛز فرماوان، دَپان، ییٚمِس پٮ۪ٹھ یی تعویٖذ کرنہٕ، سُہ چھُنہٕ آسان دوٗر، اگر قبرِستانَس منٛز یی کرنہٕ، سُہ چھُ آسان اَمے بستی ہٕنٛز بٔچی یا موہنیوٗ آسہِ تٔمِس، مُذکر یا مونث آسہِ، سُہ چھُ آسان اَمہِ چی۔ بہٕ چھُس ییٚتٮ۪ن گامکٮ۪ن وَنان، یہِ چھُ تعویٖذ آمینہ بٔچی پٮ۪ٹھ آمُت کرنہٕ، یہِ چھُ کفٕنۍ۔ اور کھُلٲیِتھ تہِ ہاوو أسۍ، أمِس مٲلِس چھُ مُبارک، صدہا مُبارک۔ گۄڈٕنٮ۪تھ چھُ أمِس تہِ کرُن مُبارک، یہِ گوٚو فاتحس۔ اور أمۍ وٕچھ تَتہِ تعویٖذ، اور تُہۍ وٕچھِو، کر سا یَتھ تھپھ۔ تُہۍ چھِو وٕچھان یَتھ لایِو، یَتھ أسۍ مازَس زٕ لنٛگ بٔرِتھ، بیٚیہِ چھِ یَتھ یِم گنٛڈ، یِم کفنَس چھِ أسۍ کران ترٛےٚ گنٛڈ۔ بے غٲرت کوٗتاہ بَنیو یہِ مُسلمان۔ گۄڈٕ کَتہِ چھُ سُہ مُسلمان، یہِ کلمہٕ آسہِ پوٚرمُت؟ سُہ چھُ لا مذہب، لا دیٖن۔ ییٚتہِ کیٛاہ چھُ یَتھ آمِنہ ناو؟ ییٚتہِ کیٛاہ؟ آمِنہ۔ اور یہِ چھُ أمۍ سُنٛد ناو لیکھِتھ، یہِ چھُ فارسیَس منٛز لیکھِتھ، بکوچَن پٮ۪ٹھ، میادَس پٮ۪ٹھ، ذہنَس پٮ۪ٹھ، اور بیٚیہِ چھُ یہِ زنٛگَن پٮ۪ٹھ لیکھِتھ۔ اور یَتھ چھُ لیکھِتھ جادوٗ، سحر، جِنات، اور یا ہامان، فرعون، نمروٗد، تہٕ دجال۔ باقٕے چھِ عربی عبارت، یہِ چھُنہٕ یِوان عامَس سمجھ، ڈاکٹر بوٗلۍ چھُنہٕ یِوان یِتھ پٲٹھۍ سمجھ، یہِ چھُ تران أمۍ سٕے، ییٚمۍ آسہِ یہِ پوٚرمُت۔ ژٕ کر یَتھ تھپھ اکھ مِنٹ۔ یَتھ گوٚو رٮ۪تَن ہُنٛد عدد اور 6، 2، 8، 3، 4، 5، یَتھ کَرُس کَنکلوٗڈ 1، 7، 9، پَتہٕ وٕچھوس یِم کۭتیٛاہ رٮ۪تھ سَمے۔ یِمَن رٮ۪تَن تام گژھن أمِس کرٛیٚہن ماز تہِ اِنوالو، کمر تہِ گژھٮ۪س اِنوالو، اور یہِ ژَلہِ گرِ۔ اور یہِ نیرِ أمِس لٔڑکَس پَتہٕ پَتہٕ۔ بے غٲرت کوٗتاہ چھُ یہِ؟ اور بہٕ وَنو تۄہہِ اَکھ چیٖز، وٕچھ بیٚیہِ کیٛاہ چھُ مےٚ لیوٚکھمُت، بسم اللہ الرحمن۔ ہے گٔیا غضب ژےٚ یہِ بسم اللہ۔ یہِ بسم اللہ کیٛاہ کٔری ژےٚ؟ بہٕ چھُس تٔمِس مٲلِس مُبارک کران، آز بچے ژےٚ بٔچی، مگر وسیٖلہٕ بنے ژےٚ یِم، خاص طور یِم گامٕکۍ، یِم گٔے یَتھ فاتحہ پَرنہِ، پَتہٕ وٕچھُکھ اَتھ منٛز مازَس زٕ رَنٛگ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ ویٖڈیو کَرو شِیر۔ وۄنۍ زالہو أسۍ یہِ، مگر یَتھ چھُ قرآنٕچ عبارت۔ تَوَے زولُم یہِ کیٛاہ چھُ بسم اللہ۔ یَتھ چھُ بسم اللہ الرحمن الرحیم لیکھِتھ، اور بیٚیہِ آسان ماز زٕ رَنٛگ، تِم چھِ ہوٗنۍ کھٮ۪وان وٕنہِ تہِ، وٕنہِ تہِ وٕچھِو تُہۍ۔ اے کیٛاہ چھُ، یہِ کیٛاہ چھُ؟ مازَس زٕ رَنٛگ چھِ ییٚکیٛاہ، تُہۍ وٕچھِو کیٛاہ حالات چھِ بَنیمٕژ مُسلمانَن۔ بہٕ چھُس وَنان، قاری یاسین رضوی چھُے ژےٚ وَنان، تیرا بھانڈا پھوٹ چکا ہے۔ ژٕ کر تہٕ کۭتیاہ تعویٖذ کٔرۍ، فرمووُکھ، دوٚپُکھ، ہاں، یُس کرن وول، تَتھ چھِ آسان کَڑن وول تہِ پَتہٕ برٛونٛہہ کُن، چھُنہٕ حظ آسان؟ تَتھ چھِ آسان کَڑن وول۔ بہٕ چھُسے ژےٚ وَنان، دیکھو، تیرا سینہ چاک ہو گیا، چون سیٖن گوٚو چاک۔ وۄنۍ چَلہِ چھِ سحر گری کہِ چون تٔمۍ سُنٛد مول، تٔمۍ سٕنٛز موج گٔے کیٛاہ تیار، یِم جوان گٔے تیار۔ آز چھُ آسان کینسر، آز چھُ آسان بکوَچن دود، آز چھِ دَپان، ہے، ہیٚرِ بۄن، مےٚ ہسا چھِ سٲرسٕے پانَس دود۔ وجوہات چھِ اصلی آسان۔ اکھ مول گژھان تیار ڈاکٹرس نِنہٕ خٲطرٕ، بہٕ کرٕ بٔچی علاج، مگر گۄڈٕنیتھ وٕچھ أمِس ما سحر ما چھُ، جادو ما چھُ۔ آز آو آمنہ بٔچی پٮ۪ٹھ کرنہٕ، ٹنٛگ مرگی چھِ کھٔے پوٗرٕ بستی منٛز۔ اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ خدایا، یہِ کرُن غرقِ آب۔ اے اللہ، یہِ کرُن غرقِ آب۔ یہِ چھُ ظٲلِم، أمِس چھُ ظُلم، کیازِ کہِ أمِس چھُ بَٹہٕ پَکھ گوٚمُت ظُلم ہیٚتھ پٮ۪ٹھ بۄن تام۔ أسۍ وَنو یا ہدایت یا اللہ أمِس نیست نابوٗدٕے کرُن۔ ییٚمۍ نہٕ وٕچھ أکِس بٔچی ہُنٛد عصمتُک خیال، یہِ ہسا خدایا رحم کر سانہِ کٔشیٖرِ پٮ۪ٹھ۔ تُہۍ وٕچھِو، مےٚ وَنے اوترٕ تہِ اَکھ حدیث مُبارکہ، مےٚ دَپے، فرموو نبی رحمت صلی اللہ علیہ وسلم، فرموو کہِ ستھ ہلاک کرن وٲلۍ گۄناہ چھِ، یِم اِنسانس ہلاک، تباہ تہٕ برباد چھِ کران۔ تِمو منٛز چھُ اکھ گۄناہ سُہ تہِ گۄناہِ کبیرہ بوٚڑ بارٕ، سُہ گوٚو کٲنٛسہِ جادو کرُن، کٲنٛسہِ سحر کرُن۔ آز چھُ ہر کانٛہہ أتھۍ کامہِ منٛز لوٚگمُت کہِ کٲنٛسہِ کانٛہہ تکلیف واتناوُن، کٲنٛسہِ کانٛہہ ہمسایہِ آسہِ خۄش تہٕ أمِس سُنٛد خوشی نہٕ گژھان برداشی، کرُس سا تعویٖذ۔ کٲنٛسہِ آسہِ کینٛہہ ترقی، کرُس سا تعویٖذ۔ کُنہِ جایہِ آسن بٲژ زٕ پانہٕ ؤنۍ خوشی سان بِہِتھ، اصل پٲٹھۍ آسن بِہِتھ، تہٕ کر سا یِمن جُدٲیی پانہٕ ؤنۍ، گژھ سا کٲنٛسہِ فلٲنۍ پیٖرس نِش۔ مےٚ ؤنۍتو خۄدارا اکھ کتھ، ہر کٲنٛسہِ چھُ مرُن، أمِس سحر کرن وٲلِس چھُ مرُن اور ہر کٲنٛسہِ چھُ ییٚمہِ دُنیا مرُن۔ مےٚ ؤنۍتو خۄدارا اکھ کتھ، کُس جواب دِیِو خۄدایس؟ اور تۄہہِ چھُو اکھ رِکویسٹ، اکھ نصیحت کران، ہمیشہِ تھٲو اُمید تٔمِس أکِس پروردگارس پٮ۪ٹھ، سُہ رۄب کرِ سورُے سہل تہٕ آسان۔ اور بیٚیہِ گژھِ شۄنٛگنہٕ برونٛٹھ ضروٗری، ضروٗری گژھِ یہِ اکھ عمل کرٕنۍ۔ بہٕ وَنہٕ تۄہہِ یہِ عمل، یہِ کٔر ضروٗری شۄنٛگنہٕ برونٛٹھ۔ سُہ گوٚو یہِ کہِ سورۃ الفلق، سورۃ الناس، یہِ گژھِ ضروٗری شۄنٛگنہٕ برونٛٹھ پرُن، پتہٕ گژھِ پانس پھۄکھ دیُن۔ اور انشاءاللہ اگر کینٛہہ آسہِ نا، سُہ گژھِ سورُے رد انشاءاللہ۔